ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ عبدالغنی لون چھُس أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ 8تھ، مضموٗن کٲشُر، موضوع نظم کۄکُر چھُ وَنان۔ ٹاٹھیو بچو، راتھ یُس اَسہِ ییٚمہِ نظمہِ ہٕنٛدۍ کینٛہہ شعر پٔرۍ، تہٕ اَتھ روٗز اَسہِ تھوڑا ایٚگزرسایز کرنَے، تِکیٛازِ ٹایم چھُ کم اوس۔ بہٕ دِمہٕ سرسٔری تِمن شعرن بیٚیہِ اکھ تعلیٖم، تہٕ پتہٕ کرو اَتھ سوال زٕ ژور کیٛاہ آسن۔ وَنَے کیٛاہ خٲر میون واتان چھُ کس کس، کلُک خٲرات بٕے چھُس نیٖرۍ دانٛدس، نِوان چھِم عش مقام تتہِ لول کاسان، مےٚ چھِم کھٮ۪نہٕ وٲلۍ عاشق ژرارٕ پراران۔ کران پرٛٮ۪تھ کٲنٛسہِ بٕے چھُس پردٕ عٲبن، ویان چھُس پوٗرٕ میادس پیٖر صٲبن۔ بٮ۪مارن یام چھُس کلہٕ پیٚٹھۍ بہٕ پھیران، ادے چھُکھ پرٛون تصرُف دار نیران۔ وُچھان چھُس مٲلِکٲنۍ ژھاین تہٕ گرٛاین، نفس تھوومُت پتے چھُم نا خۄداین۔ خۄدا صٲبس دۄہے مِنت ہٮ۪وان چھُس، پتھر پیمٕتۍ بہٕ کینٛہہ پھل پھٔلۍ کھٮ۪وان چھُس۔ ٹاٹھیو بچو، اتھ منٛز چھِ کینٛہہ سوال، یِہُنٛد جواب اَسہِ راتھ ہیوٚک نہٕ لیٖکھِتھ کینٛہہ۔ گۄڈٕنیُک سوال چھُ، نیٖرۍ دانٛدس کیٛاہ چھُ کلُک خٲراتھ آسان؟ جواب گوٚو، نیٖرۍ دانٛدس چھُ کۄکُر کلُک خٲراتھ آسان۔ بیٛاکھ سوال چھُ، کھٮ۪نہٕ وٲلۍ عاشق کتہِ چھِ آسان پرٛاران؟ کھٮ۪نہٕ وٲلۍ عاشق چھِ آسان ژرارٕ پرٛاران۔ بیٛاکھ سوال، بٮ۪مارن کٔہۍ چھُ تصرُف دار نیران؟ بٮ۪مارن چھُ پرٛون تصرُف دار کلہٕ پیٚٹھۍ کۄکُر ڈالنہٕ یا پھیرنہٕ سۭتۍ نیران۔ بیٛاکھ تہٕ ٲخری سوال چھُ، کۄکُر کیٛازِ چھُ مٲلکانہِ ژھاین تہٕ گرٛاین آسان وُچھان؟ جواب، تاکہِ سُہ ترٛایَس پھل تہٕ کۄکُر کھیٚیہِ۔ بچو، یہِ نظم یُس اَسہِ پٔر، یہِ چھِ اکھ مزاحیہ نظم۔ مزاحیہ نظم کیٛاہ گوٚو؟ یہِ گٔے سۄ نظم، یتھ منٛز مزاحیہ اندازس، یعنی اسنہٕ کِس اندازس منٛز شٲعر پنُن مقصد، خیالات تہٕ حالات بوزن تہٕ پرن والٮ۪ن تام واتناوان چھُ۔ مزاحیہ نظم چھِ اسناوان تہِ تہٕ سونٛچناوان تہِ۔ کۄکُر چھُ ونان نظم چھِ جناب ایوب صٲبر صٲبن لیچھمٕژ۔ ایوب صٲبر صٲب چھِ کۄلگام تحصیل کِس بُگام گامس منٛز زامٕتۍ۔ تِم ٲسۍ پیشہٕ کِنۍ وۄستاد۔ تِمو چھِ شُرٮ۪ن ہٕنٛدِ باپتھ زٕ شعرٕ سوٚمبرن، شُرِل تہٕ تارکھ نب، شُرِل تہٕ تارکھ نب شایع کرِمٕژ۔ بچو، یِتھ پٲٹھۍ ووت أزیُک ٹاپک اند۔ مےٚ چھِ وۄمید تُہۍ کٔرِو گرِ بِہِتھ امتحانٕچ تیٲری۔ یہِ کینٛژھا تۄہہِ أسۍ پرناوان چھِ آن لاین یا آف لاین، تُہۍ تُلِو اَمیُک فٲیدٕ۔ پنُن وقت کٔرِو نہٕ ضایع کینٛہہ۔ بِہِو خۄدایَس حوالہٕ۔ اگر خۄدایَن یوٚژھ، پگاہ کرو بیٚیہِ مُلاقات۔ السلام علیکم۔